السلام علیکم دوستو، راتہٕ پٮ۪ٹھ آسیو تۄہہِ یہِ پِکچر وٕچھمُت ہر کانٛہہ سوشل میٖڈیا سایٹ، سُہ ٲسۍ تن face book, what's app, Instagram, Twitter, پرٛٮ۪تھ کُنہِ جایہِ گٔے یہِ وایرل۔ اَمِچ رِیلٹی وَنو بہٕ آز۔ أڑۍ ٲسۍ وَنان یہِ چھِ بڈگام ڈسٹرکُک، أڑۍ ٲسۍ وَنان یہِ چھِ شوپیان ڈسٹرکُک، أڑۍ ٲسۍ وَنان یہِ چھِ بارہمولہ، أڑۍ ٲسۍ وَنان یہِ چھِ کپوارہ۔ مگر دوستو، تۄہہِ وَنو بہٕ اکھ رِیلٹی اَمِچ، نہ چھِ یہِ بارہمولہٕچ، نہ چھِ شوپیانٕچ، نہ کپوارٕچ، نہ سرینگرٕچ۔ اصل چھِ یہِ کٔمۍ تانۍ نفرن کٔرمٕژ ایڈِٹنگ۔ بہٕ وَنو تۄہہِ یہِ کِتھ پٲٹھۍ ایڈِٹ کوٚرمُت۔ تۄہہِ آسیو نہٕ باسان کینٛہہ، تۄہہِ باسیو یہِ چھُ اَپُز وَنان۔ بہٕ وَنو تۄہہِ اَتھ اَمِچ رِیلٹی، یہِ کِتھ پٲٹھۍ چھُکھ ایڈِٹنگ کوٚرمُت۔ یہِ چھُ اوسمُت اکھ ووٚژھ، یہِ چھُ اوسمُت کَتہِ تانۍ بِہِتھ نیٚبرٕ کَنہِ، أمِس چھُکھ تُلمُت الگ فوٹو، کمرس چھُکھ تُلمُت الگ فوٹو، پتہٕ چھُکھ یہِ ووٚژھ تُلمُت تھوٚمُت اَتھ کمرس منٛز۔ یہِ چھُ باسان بِلکُل 100% برابر۔ کٲشُر چھُ بڑٕ بلاے، کیازِ کہِ یِژھ ایڈِٹنگ چھِنہٕ مےٚ وٕنیُک تام زندگی منٛز زانٛہہ وٕچھمٕژ۔ بہٕ وَنو یہِ، وۄنۍ کِتھ پٲٹھۍ لگیو تۄہہِ پتہ یہِ چھِ ایڈِٹنگ کِنہٕ نہ؟ دوستو، یُس یہِ ایڈِٹنگ أمۍ چھِ کٔرمٕژ اَتھ ایڈِٹنگ، مگر أمِس چھِ اکھ نُقُص روٗزمُت اَتھ منٛز توتہِ۔ چھِنہ وَنان کانٛہہ اگر ژوٗر کَرِ توتہِ چھِ تٔمِس اکھ نُقُص روزان۔ یُس یہِ أمِس، یُس ؤسۍ سٕنٛز ژھاے چھِ، یہِ چھِ توتہِ گژھان اَتھ میٹِنگ پٮ۪ٹھ، وٕچھِو تُہۍ اَصٕل پٲٹھۍ۔ أمِس چھِنہٕ اَتَتھ اَصٕل پٲٹھۍ گوٚمُت یہِ کلیئر کینٛہہ، اَتھ چھِ دوٗرِو باسان، یہِ ژھاے چھِ آمٕژ اَتھ میٹِنگ پٮ۪ٹھ۔ باقٕے دوستو، تۄہہِ کیٛاہ چھُو اَتھ مُتعلِق راے، مےٚ ؤنۍزیو کمنٹ سیکشنس منٛز ضروٗر۔ بیٚیہِ اگر تۄہہِ کٲشِر بٲے سٕنٛز چینل کٔروٕ نہٕ سبسکرایب کینٛہہ، یہِ کٔرِو جلدی سبسکرایب، کیٛازِکہِ یَتھ پٮ۪ٹھ چھِ ہر کانٛہہ کٔشیٖرِ ہٕنٛز اپڈیٹ یِوان، یَتھ پٮ۪ٹھ چھِ وَژھٮ۪ن ہٕنٛز اپڈیٹ یِوان، پرٛٮ۪تھ کٲنٛسہِ ہٕنٛز اپڈیٹ۔ وۄنۍ دِیِو مےٚ اجازت، خدا حافظ۔